السلام علیکم۔ آز بناوو أسۍ اکھ خاص مسالہٕ یُس زن واریاہ طاقتی تہٕ صحتہٕ باپتھ واریاہ مُفیٖد چھُ۔ تتھ منٛز کرو أسۍ روٗم ہا استعمال۔ یِم روٗم ہا بننو تۄہہِ بازرٕ کُنہِ تہِ جایہِ، تہٕ یہِ چھُ سہل تہِ بناوُن تہٕ بیٚیہِ چھُ یہِ بچن بڑٮ۪ن سارنٕے پسنٛد، تہٕ بچن ہٮ۪کو أسۍ یہِ لنچس منٛز تہِ دِتھ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ آسہٕ بازرٕ تھامژٕ یِم روٗم ہا أنِتھ۔ یہِ چھِ اَکہِ قٕسمٕچ دال آسان۔ اَتھ چھِ یِوان نیُک قٕسم تہِ تہٕ ویوٚٹھ قٕسم تہِ۔ مےٚ چھُ ویوٚٹھ قٕسم ہیوٗ اوٚنمُت اَمیُک۔ اَتھ چھِ واریاہ طاقتی دال تہِ بَنان تہٕ بیٚیہِ چھُس مسالہٕ تہِ بَنان اَصٕل۔ یَتھ بانَس منٛز ترٛوو مےٚ یہِ اَکھ پیالہٕ روٗم ہا۔ یہِ تھوٚو مےٚ چھٔلِتھ چھُکِتھ، اَتھ کَڑِ مےٚ آبہٕ گرٛایہِ اَکھ زٕ تہٕ اَتھ ترٛاوٕ بہٕ توٚت رَسُر ہیوٗ آب۔ یہِ تھوٚو مےٚ صُبحٲے تَرَس ترٛٲیِتھ تہٕ شام تامَتھ تھاوو أسۍ یہِ یِتھَے کٔنۍ۔ مطلب، 8 ٹُو 9 گھنٹہٕ چھُ اَسہِ یہِ وَزناونہٕ باپتھ ییٚتھۍ بانَس منٛزٕے تھاوُن۔ یہِ آسہِ وۄنۍ سایزَس منٛز تہِ ڈبل گوٚمُت۔ لۄکٹِس پریشر کُکرٕ کِس بانَس منٛز ٲسۍ مےٚ تھٲومٕتۍ زٕ کرٛیٚنٛڈۍ پھل تیٖل گۄڈٕنیتھٕے تیار کٔرمٕتۍ۔ اَتھ درٛاو دُہ، وۄنۍ کوٚر مےٚ یہِ تھوڑا سا سرٕد تہٕ اَتھ منٛز ترٛاوو أسۍ یِم روٗم ہا، یِم اَسہِ گۄڈٕنیتھٕے وَزناونہٕ باپتھ ٲسۍ تھٲومٕتۍ۔ اَمہِ پتہٕ تھاوٕ بہٕ یہِ پریشر کُکرُک بانہٕ یَتھ گیسَس پٮ۪ٹھ تہٕ دِمو أسۍ یَتھ تھوڑا سا تٔلِنۍ ہِش ییٚتھۍ تِلَس منٛزٕے۔ ہلکہٕ تٔلِنۍ لٔگِتھ ترٛاوٕ بہٕ یَتھ پاوڈر مسالہٕ۔ بہٕ ترٛاوٕ یَتھ اوٚڑ چمچہٕ نوٗن، اوٚڑ چمچہٕ وۄزُل مرژٕوانٛگن پاوڈر، اوٚڑ چمچہٕ لیٚدرِ پاوڈر، اوٚڑ اوٚڑ چمچہٕ دانہِ وَل پاوڈر، شونٛٹھ پاوڈر، بٲدیان پاوڈر تہٕ بیٚیہِ رُہنہٕ پاوڈر۔ یہِ چھُ ہوٚکھ رُہن بہٕ ییٚتٮ۪ن استعمال کران، تُہۍ ہیٚکِو ہُہ رُہن تہِ استعمال کٔرِتھ۔ تہٕ اوٚڑ اوٚڑ چمچہٕ یِم سٲری مسالہٕ ترٛٲیِتھ رلاوان بہٕ یہِ اصٕل پٲٹھی اَتھٕ سۭتی۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ آبَس زٕ گِلاس۔ ییٚتٮ۪ن چھُس بہٕ زٕ لۄکٕٹۍ گِلاسہٕ استعمال کران، زیادٕ آب ترٛاوہوس نہٕ کینٛہہ۔ تہٕ رلاوہون بیٚیہِ، پٮ۪ٹھٕ تھاوو أسۍ وۄنۍ یَتھ ڈھکنہٕ، کرہون بنٛد تہٕ اَسہِ چھِ وۄنۍ یَتھ سٹیٖم دِنۍ۔ أسۍ پرٛارو یوٗت کال وۄنۍ یَتھ شےٚ ٹُو سَتھ سیٖٹی نیرن۔ یِم روٗم ہا آسہِ اَسہِ گۄڈٕنیتھٕے تَرَس تھٲمٕتۍ ترٛٲیِتھ، اسی لیے لَگہِ نہٕ وۄنۍ یَتھ زیادٕ ٹایم کینٛہہ۔ تہٕ سَتھ سیٖٹی لٔگِتھ تُلو أسۍ پٮ۪ٹھٕ ڈھکنہٕ تھوٚد تہٕ مسالہٕ چھُ وۄنۍ تیار۔ تہٕ یَتھ شرٛپیو سورُے رَس تہِ، تہٕ اَمہِ پَتہٕ نیوٗ مےٚ یہِ بوٚڑ ہیوٗ پیالہٕ تہٕ پھِرہون أسۍ یہِ ییٚتھۍ منٛزٕے۔ وٕچھِو حظ، کیُتھ زبردست مسالہٕ گوٚو اَسہِ تیار۔ بس کینٛہہ مِنٹ لگن اَتھ تیار گژھنس تہٕ بیٚیہِ آسہِ اَتھ واریاہ مَزٕ تہِ۔ تہٕ بچن چھُ یہِ واریاہ خۄش گژھان تہٕ بیٚیہِ چھُ یہِ اَتھ منٛز واریاہ طاقت تہِ۔ لۄکچہِ ہِشہِ کَولہِ منٛز چھُ مےٚ تھوٚومُت نوٗن تہٕ مرژٕوانٛگن رلٲوِتھ۔ یہِ کرٕ بہٕ اَتھ منٛز استعمال، مگر مےٚ نی لۄکچہِ زٕ کَولہِ بیٚیہِ تہٕ یِمن منٛز تہِ ترٛاوٕ بہٕ یِہوٚے روٗم ہا مسالہٕ۔ رلہٕ مِلہٕ کھٮ۪مو أسۍ یِکوَٹَے یہِ مسالہٕ، لۄکٕٹۍ تہِ تہٕ بٔڑۍ تہِ۔ تہٕ ہُم زَن لۄکچہِ زٕ کَولہِ چھِ، اَتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ یہِ نوٗن تہٕ مرژٕوانٛگن مسالہٕ۔ تہٕ یُس یہِ پیالَس منٛز تھوٚو مےٚ، یہِ تھاوٕ بہٕ یِتھَے کٔنۍ، تِکیٛازِ یہِ چھُ شُرٮ۪ن کھیوٚن، شُرۍ چھِنہٕ مرژٕوانٛگن کھٮ۪وان زیادٕ کینٛہہ۔ تہٕ ہُہ رلاوُن بہٕ۔ تہٕ تیار چھُ سون أزیُک خاص مسالہٕ۔ بہٕ تُلہٕ اَکھ چمچہٕ تہٕ کَرو أسۍ بسم اللہ، أسۍ وٕچھو کیُتھ چھُ گوٚمُت۔ واریاہ مَزٕدار تہٕ واریاہ طاقتی۔ تُہۍ بَنٲیزیو یہِ ضروٗری مسالہٕ تہٕ ؤنۍزیو اَسہِ کمنٹ سیکشنَس منٛز کِژھ چھےٚ تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ انشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔